ये रट बेवन बस ये क्या बया बस कमाई की में खाद काश करे छै ना करें काशकरी नादनिशम त्रावई मेच परखम करनमच अजगे पे ये खाद बकार आसे तीच खाद त्राव जमीनस हाँ काश्तकार बाय पन्नी मिथ्सुन टेस्ट अन्नाव पन्नी जिलस मंज नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंज करनवित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की वचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ही मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मुल्क विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करान छ मिसाले यूरिया यत नीम रलाय से तो करियो वथरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता कायम। मोअज़्ज़ज़ नाज़रीन अस्सलाम वालेकुम कृषि दर्शन यानी ज़राई मंजरनाम हेत तुहंदिस खदमतस मज हाजिर दोस्तों तुझे पता कि सानि कशीर मज वनकस मुख्तलिफ सेक्टर तरक्की हंज वत पे गामजन यमन मज तीरन हंद शोबह ति शामिल वुचान कि लछन हंदिस तादादस मज वनकस ये तीर रचने जसल तीर रचने तो अम पे सान जमींदारन जान रोपये दह हासिल सपदान यम तीर सोजान 6 रेतन बहकन नयन मन सोजान तो वन हेम वार वार गर वातन मगर अजकिस मौसमस दौरान सख्त एहतियात वर्तावन ताकि सोन त्यूर यमिस सनसूर वनान इन वलिस मौसमस दौरान रोज मुख्तलिफ किस्मों बेमारों नश मुबरह चूँकि वंद काल इन वोल वंदस दौरान ज़्यादा पहन एहतियात वर्तावन कित पे हेकोन यह सनत मजीद नफा बक्श बनत कित पे हेकोन यह त्यूर असल पे रचरवित अत बारस मज जानकारी सेगमेंट तैयार कोर्मुत वलियो प्रोग्राम किस इब्तिदास मज वुचो यह सेगमेंट। जम्मू कश्मीरस मज ज़राई तो बागबानी शोबन सत लुक बाकी मुनसलिक शोबन सत लोय खोय थावान तो कामयाबी सान पनन ओज़्क कमावान यमन कारन मज तीर सनत अख नुमाया खुसूसियत हासिल चूंकि ये आबादी हुंद अख खास हिस्सो दूर उफ्ताद इलाकन मज रोजान तो यमन इलाकन हिंद मौसमी तो जगरफियाई हालात तीर रचने खतर सठा मौजू अवकिन ये लछ बद तीर प्रेथ वरिय रचने यवान वह गुजरनस सत आव अत सेक्टरस मज त नवेर अस निश वन तीरन तो छावलन हिंद तिथ किस्म मौजूद यम सठा कम वक्तस मज ज्यादा खुद ज्यादा वजन प्रावान तीर सनत सठा नफा बख्श सनत मान तिक्याज तीरस निश माज हासिल करान अमे अलाव तीर मेंगन बतौर खाद इस्तेमाल करने खुश आयंद कथ यह वन आला तालीम याफ्त नौजवान अत सेक्टरस कुन रगिब सपदान तो पानस सम बाकिन खतर त रोजगार सबील पैद करान जाय जाय सरकारी तो गैर सरकारी सतहस पे जदीद किस्मिक तीर फार्म नजर गसान तीरन हिंद बड़ी बड़ी जब सोत काल बहकन तो नयन सोजान तो आजकल किस मौसमस दौरान यम जब बहको पे वापस वालने यवान बहको मज वापस वालित तमन तीरन हुंद खास ख्याल थव ताकि इन वालन वंद कन रेतन दौरान रोजन यम तीर फरबह तंदुरुस्त वक्तस पे यमन तीरन वैक्सीन करें तो दवा आबस मज यमन स्रान कर ताकि यम रोजन केम्यो क्रीलो निश महफूज अमे अलाव माहिरान मशवरों मुताबिक तीरन शेयरिंग करें यानी यम तीर नेतन अमे खतर महकमा शीप हसबेंड्री पन्न यूनिटन पे जदीद किस्म मशीन दस्तियाब थमज यमो मशीनों सैरच क्वालिटी बरकरार रोजान तो जमींदारन जान पोस टूक हासिल सपदान माहिर वनान जे तीर सनस मज रोजगारिक वारिया वसील मौजूद तिक्याज प्रेथ वरिय 8 अरब रुपयन हुंद माज नेब्र पे दरामद करान
تیٖر رٔچھِتھ چھُ مالس بازرن منٛز جلد از جلد جان قۭمت حٲصِل سپدان. اتھ شعبس وۄتھ بو دِنہٕ خٲطرٕ چھےٚ مُتعلِق محکمس نِش واریاہ سکیٖمہٕ موٗجوٗد. ضروٗرت چھےٚ صرف ییٚمہِ کتھِ ہٕنٛز زِ بے روزگار نوجوان تہٕ عام زمیٖندار یِن برٛونٛٹھ کُن تہٕ تُلن یِمن سکیٖمن ہُنٛد بھرپوٗر فٲیدٕ یُتھ أسۍ مُکمل پٲٹھۍ ماز کِس پٲداوارس منٛز خۄد کفیٖل سپدو. دوستو تۄہہِ چھُ پتہ کہِ چاروایَن ہُنٛد شعبہٕ تہِ چھُ وٕنکٮ۪نس ییٚتہِ ترقی ہِنٛزِ وتہِ پٮ۪ٹھ گامزن. أسۍ چھِ وٕچھان کہِ چاروایَن ہٕنٛدِس تعدادس منٛز چھُ اضافہٕ سپدان تہٕ دۄدٕ کِس پٲداوارس منٛز تہِ ہیٚتِن أسۍ وارٕ وارٕ خۄد کفیٖل سپدٕنۍ. اَسہِ چھُ چاروایَن مُتعلق محکمہ اینمل ہسبنڈری ہُنٛد اکھ پیغام ووتمُت. ؤلِو گۄڈٕ وٕچھو یِہے پیغام. राष्ट्रीय गोकुल मिशन के तहत कौमी सतह का मसनूई तुखमरेजी प्रोग्राम, जिसके तहत 15 सितंबर 2019 से 31 मई 2020 तक 2,15,664 गायों की तुखमरेजी की गई है. मिशन की बदौलत नई नस्ल के 1 लाख से जायद बछड़े पैदा होने की उम्मीद है. लाइव स्टॉक बोर्ड ने एक बार फिर मसनूई तुखमरेजी प्रोग्राम इस साल 1 अगस्त से शुरू किया है. अपने माल और आमदनी दोनों में इजाफे के लिए नजदीकी वेटरनरी सेंटर से राबिता कायम कीजिए और इस स्कीम का मुफ्त फायदा उठाइए. मजीद जानकारी के लिए जिले के चीफ एनिमल हस्बेंड्री ऑफिसर या ABS ऑफिसर से राबिता कायम कीजिए. जारी करदा लाइव स्टॉक डेवलपमेंट बोर्ड कश्मीर. नाजरीन, हॉर्टिकल्चर सेक्टर छू सानी कश्मीर हुंद बोड़ बार सेक्टर मानने यवान. प्रत वरी छ अस अमि सन्नस पे लगभग 8,000 करोड़ रुपये हज आमदनी हासिल सपदान. चूंकि वनकस तह पता कि मेव वनकस सान बागन मज तैयार. महकमा हॉर्टिकल्चर कोशिश करान कि अत सनत गोस मजीद फरोग मिलून तो यम जन अस मेव तैयार गसान अत गस बेहतर मार्केटिंग सपदन. हाल हाल महकमा हॉर्टिकल्चर की तरफ आमुत अख फ्रूट शो मुनक़द करन या वनो बायर सेलर मीट मुनक़द करन आमुत अत राजबागस मज युहद अत हेड ऑफिस अम किस अहातस मज. चूंकि वुछान कि बाज़ अवकात वुछान कि अस मेव इकवटे तैयार गसान अस जान मार्केटिंग हेकान सपदित की. यह फ्रूट शो अमुक मुदा मकसद यह कि अक्सी जाए करोक मेव हेन वल मेव कनन वल करोक जमा ताकि जान रुपये दह हेकन यमन मेव वपदावन वालन हासिल सपदित. यह फ्रूट शो अत मुनक़द करना आव यह बड़ खूबसूरत मंजर अत पेश गसान. चवापर मयरी तो क्वालिटी मेव नजर गसान. यम जन महकमा हॉर्टिकल्चर यम जन प्रिंसिपल सेक्रेटरी जनाब नवीन कुमार चौधरी जी यमो कोर अत चोटमो रिबन अत अमि शो कोरुक इफ्तिताह. तो अम पत यस जन अत मुख्तलिफ स्टॉल अत नजर गसान. अत यम जन डायरेक्टर हॉर्टिकल्चर एजाज अहमद भट्ट साहब तम अत मौजूद. तो यमो जन मुख्तलिफ स्टॉलन अत मुआयनो कोर नजर गुजर दिस कि कित पठन हेको यह मेव सनत कित पठ हेकोन यह मयार कन थजरन तान वातन कित पठ हेक अस जान पोंसटूक अत मेवस हासिल सपदित. यमक तत रिबन यमो चोट तम पत कर यम जन एजाज अहमद भट्ट साहब यम जन डायरेक्टर हॉर्टिकल्चर यमो कर पन यम जन तासुरात अत फ्रूट शोस मुतलिक यम आय बयान. मैं मानता हूँ उसका एक मेडिसिन है, एक ऐसा मेडिसिन जो अल्लाह ताला ने हमें दिया है, एक ऐसी ज़मीन जो अल्लाह ताला ने हमें बख्शी है नेमत. ये बागात, ये बियाबान, ये कितने खूबसूरत हैं. इनको इनकरेज करने के लिए इस अपने ग्रोवर को, इस अपने गरीब किसान को एक अच्छा प्लेटफार्म देने के लिए हमने ये कोशिश की कि हम इसको एक अच्छा मार्केट देंगे. न सिर्फ हम यहाँ ये मार्केट रखेंगे राजबाग कम्प्लेक्स में, बल्कि हम वर्चुअल मोड में हम कोशिश करेंगे कि बाहर के बड़े जो बायर हैं वो भी इसमें पार्टिसिपेट हो जाए और प्रैक्टिकल ये बायर सेलर मीट बन जाए. हमारे हैं दिल्ली से एक बड़े बड़े व्हाट्सएप ग्रुप जिसमें हम जुड़े हुए हैं, जो बड़े बायर हैं, जो मल्टीनेशनल बायर हैं वो इसमें हैं. इंशाल्लाह कोशिश करेंगे कि हमारे ग्रोवर को एक्सपोजर मिले, उसको अच्छा प्लेटफार्म मिले. आने वाले संडे को जो 18 तारीख को है, इस रोज़ भी हम हर एक डिस्ट्रिक्ट से, हर एक ज़िला से तकरीबन 4-4, 5-5 ग्रोवर लाएंगे और कोशिश करेंगे कि उनको एक एक्सपोजर देने की, ताकि वो अच्छी तरह से जुड़ पाएँ एक मार्केट कनेक्टिविटी के लिए. यम जन नौजवान ग्रोवर यथ मज अगर तिमन निश बाग एग्जिस्टिंग बाग ज़्यादा बेहतर रोज अगर तिम टॉप वर्क करें, टॉप वर्क ग्राफ्टिंग. ये ग्रोवरो कोर्मुत टॉप वर्क ग्राफ्टिंग. यह हिमाचलस मज मॉडल वारिया कामयाब रोदमुत. अस करो पन्नन यम जन नर्सरी मज क्या बाग तिम करो कन्वर्ट टॉप वर्क ग्राफ्टिंग मज. यमन कर बह गुजारिश येतकन ग्रोवरन, येतकन एंटरप्रेन्योरन कि तिम करें टॉप वर्क ग्राफ्टिंग मज. या अगर कुछ खाली जमीन तथ करें अप्रोच अस निश करो तिमन जायन हाई डेंसिटी या लक्चर लक्चर नर्सरी पजन रजिस्टर कर. नर्सरी हूँ फ्यूचर वनकस
یُس اَسہِ وٕنکٮ۪س 500-600 رۄپیہِ کُل چھِ دِوان سُہ ہٮ۪کو أسۍ 2 یا 3 ہَتَن پٮ۪ٹھ ییٚتہِ بَنٲیِتھ تہٕ فیوٗچر یُس اَسہِ 2 لَچھ ہٮ۪کٹِیر زٔمیٖن چھُ باغاتن ہُنٛد سُہ چھُ چیلینج اَسہِ سُہ چھُ سورُے اَسہِ کَنوٲٹ کَرُن تَمہِ خٲطرٕ آسہِ اَسہِ مارکیٹ اِنشاءاللہ تَتھ پٮ۪ٹھ چھِ اَسہِ کٲم کَرٕنۍ. ناظریٖن تۄہہِ چھُ پتہ کہِ وٕنکٮ۪نس چھِ لچھِ بٔدی فارمر کِسان چھِ یِم زن اتھ صنعت سۭتۍ وابستہٕ چھِ یِم تہِ ٲسۍ اَتہِ موٗجوٗد تہٕ یِمو تہِ ٲسۍ پنُن مٮ۪وٕ اور اوٚنمُت تاکہِ یِم کرہن امہِ یُس زن یہِ کالٹی مٮ۪وٕ ییٚتہِ وۄپداوان چھِ یِم کرہن امِچ عکٲسی تاکہِ یُس زن یُس ایٚکسپوز گژھِ ہا یہِ سون مٮ۪وٕ یہِ واتہِ ہا یِمن کنزیوٗمرن تانٮ۪تھ تہٕ بیٚیہِ گژھِ ہا یہِ امِچ أسۍ وٕچھ ہاو کہِ یہِ کالٹی کیاہ چھِ امِچ کِتھ پٲٹھۍ ہیٚکہِ اَسہِ امیُک جان پونٛسہٕ ٹونٛک حٲصِل سپدِتھ. یُس زن سون ٹیٖم اور اوس گوٚمُت یِمو کٔر کینٛژھن اَتہِ مٮ۪وٕ وۄپداون والٮ۪ن سۭتۍ تہِ کتھ ؤلِو وٕچھو یِہٕنٛدۍ تاثرات تہٕ تجرُبات کیاہ چھِ. آز یُس اَسہِ فروٗٹ شو ییٚتہِ شروٗع کوٚر ڈایریکٹر ہارٹیکلچر اعجاز احمد بٹ صٲبن امہِ سۭتۍ یہِ چھُ اکھ نوٚو چیٖزا اکھ کہِ اَسہِ چھِ امچی کٔمی مارکیٹنگ ہٕنٛز کٔمی ییٖتِس کالس نہٕ سٲنِس پروڈکشنس سٲنِس ژوٗنٛٹھِس ییٖتِس کالس نہٕ مارکیٹنگ گژھِ تیٖتِس کالس چھُ فضوٗل. یُس أمۍ آز کوٗشش کٔر اتھ یہِ چھُ سٹاٹ امیُک پیٚیہِ اکھ اثر اکھ کیازِ ییٚتہِ چھُ اصل ژوٗنٛٹھ یُس اَسہِ شو ییٚتہِ تھوو امہِ سۭتۍ گژھِ اتھ مارکیٹنگ ییٚتیُک بیوروکریٹ طبقہٕ ییٚتیُک عام لوٗکھ تِم ییٚلہِ کھٮ۪ن امیُک ٹیسٹ وٕچھن امہِ سۭتۍ بڑِ اتھ پانے مارکیٹنگ. یہِ کوٚر اَسہِ سٹاٹ پننہِ گرٕ پٮ۪ٹھ مگر امِچ چھِ ضروٗرت یہِ چھُ تھرٛوٗ آوُٹ انڈیا اَسہِ یِم شوز کرٕنۍ ہر أکِس سٹیٹس منٛز چھُ اَسہِ شو کرُن تاکہِ أسۍ کرو کٲشُر ژوٗنٛٹھ یُس کٲشُر ژوٗنٛٹھ چھُ کیازِ یہِ چھُ کوٚرمُت بدنام کینٛہہ ایجنسیو کٲنٛسہِ کینٛہہ لوٗکو کیازِ لیبل چھِ لگان یہِ ہسا چھُ کشمیٖری کیازِ سون چھُ دُنیاہس منٛز امریکہُک ژوٗنٛٹھِس چھُ یہِ کران پتھ لذتہٕ تل امیُک ٹیسٹ یُس چھُ دُنیاہس منٛز چھُنہٕ یُتھ ٹیسٹا کُنہِ ژوٗنٛٹھِس یُس سٲنِس چھُ مگر ییٚتہِ چھِ اَسہِ فیسلٹیٖز ہٕنٛز کٔمی. تۄہہِ وٕچھِو یتھ ؤریس گٔے اَسہِ کم سے کم 60% سون ژوٗنٛٹھ گوٚو سکیب زد اور سٲنِس گروورس میلہِ نہٕ یوہس کمٲے کینٛہہ کیازِ 1% ژوٗنٛٹھ چھُ اکھ نمبر. اسلیے چھِ أپیٖل کران گورمنٹس کہِ تِمن لیبارٹریٖز کٔرِنۍ قٲیِم نارتھس منٛز تہِ ساوتھس منٛز تہِ پتہٕ کٔرِنۍ اتھ چک اتھ پیسٹِسایڈن تمہِ پتہٕ ترٲیِن مارکیٹس منٛز یُتھ یہِ گروور ہیٚیہِ پتہٕ چھکہِ نتہٕ چھُ پتہٕ چھٔکِتھ پتہٕ ونان تۄہہِ ہسا چھُکو سبسٹنٹ آف پیسٹِسایڈٕز. اسلیے چھِ أپیٖل کران أسۍ گورمنٹس کہِ تِم کٔرِنۍ گۄڈنیتھ چک بیٚیہِ أنِن تِم کمپنی ملٹِپلاے کمپنی یِم ہندوستانس منٛز رجسٹٲرڈ چھِ تِمنٕے دِیِن یور ادوِیات اننُک اجازت باقین نہٕ سپیٖریس ادوِیات یور تِمن کٔرِنۍ بین تاکہِ ییٚتیُک گروور بڑِ. أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار ییٚمہِ ڈپارٹمنٹ کہِ یِمو بنوو ییٚتہِ آز نوٚو چیٖز اکھ یُس نہٕ زن وُنیُک تانۍ اَسہِ ذہنس منٛز اوس کہِ کٔشیٖرِ منٛز کیٛاہ ہیٚکہِ ایپل سنڈے مارکیٹ لٔگِتھ آتھوارِ دۄہنتن تہِ أسۍ یوٚتنس آے کہِ یہِ چھِ یِہٕنٛز انتھا کوٗشش تہٕ اَسہِ تہِ پزِ چینج انٕنۍ بہٕ تہِ بہٕ ونہٕ تۄہہِ بہٕ چھُس وٕنکیٚس 60 وُہُر یا 70 وُہُر اَسہِ تہِ پزِ پانس چینج انٕنۍ کہِ اَسہِ تہِ پزِ نٔیِس وقتس نٔو ٹیکنالوجی اتھ سۭتۍ پکناوُن. ناظریٖن ییٚمہِ وقتہٕ أسۍ وٕچھان چھِ کہِ اَتھ فرٛوٗٹ شووَس منٛز ٲس نہٕ صرف ژوٗنٛٹھی یٲتۍ ٲسۍ نہٕ اَتہِ ہاونہٕ آمٕتۍ کینٛہہ بٔلکہِ وٕچھ اَسہِ اَتہِ ٲسۍ ڈوٗنۍ تہِ اَتہِ اوس ماچھ اَتہِ اوس بادام اَتہِ ٲسۍ باقٕے یِم زَن ڈرٛاے فرٛوٗٹٕس تہِ تِہِنٛز تہِ ٲس اَتہِ عکٲسی کرنہٕ آمٕژ غرض یَتھ شوبَس سۭتۍ ہارٹیکلچر محکمہٕ کٲم چھُ کران تِمن ہٕنٛدۍ سٹال ٲسۍ اَتہِ آمٕتۍ قٲیِم کرنہٕ تہٕ بارٕ تعدادَس منٛز کٔر لُکو اَتھ مٲلَس منٛز شِرکت تہٕ یِمن سٹالن نِش گٔے تِم تہٕ تِمو ہیوٚت اَتہِ واریاہ یِم چیٖز ہیٚتِکھ مٔلۍ تہِ یعنی أکسٕے جایہِ مُدعا مقصد اوس یہِ کہِ أکسٕے جایہِ گژھان دۄشوے چیٖز مطلب اکھ گژھِ ہا اَمِچ عکٲسی تہِ اَمہِ مٮ۪وٕچ تہٕ دوٚیِم چیٖز گژھِ ہا یِم ہٮ۪کہٕ ہن کٕنِتھ تہِ یِمن سٹال اونرن سپٕز اَصٕل آمدٔنی تہِ اَتہِ حٲصِل. سٲنۍ ٹیٖمن کٔر کینٛژھن یِمن سٹال اونرن سۭتۍ تہِ کتھ ؤلِو وٕچھو یِم کیاہ چھِ وَنان. بیسک پرپز یہاں آنے کا یہ ہے کہ ہم اپنے پروڈکٹس انٹروڈیوس کریں اور لوگوں کو اویئر کریں کہ ہمارے کشمیر کی جو ویرائٹی ہے وہ باہر بھی جانی چاہیے ابراڈ جانی چاہیے. صرف اٹ شوڈ ناٹ بی لمیٹڈ ٹو دی ڈومیسٹک مارکیٹ اٹ شوڈ گو اٹ شوڈ بی انٹرنیشنلائزڈ. تو بیسک پرپز از ٹو انٹروڈیوس دس پروڈکٹ اینڈ گیٹ دی گروورز ایز ویل ایز دی ادر پارٹیز آن اے سیم پیج اینڈ ٹیل دیم اباؤٹ انٹروڈیوس دیئر پروڈکٹ. تو یہ ہماری 3 ویرائٹیز آ جاتی ہیں اس میں جس میں ہم اور یہ اسٹالز ایکچولی بہت زیادہ ہونے چاہیے. اس سے ہم انٹروڈیوس ایک بائر سیلر کا ایک ریلیشن بنے گا اور ان کو بھی سمجھ آئے گا کہ ہم کیسے چلا رہے ہیں. سون مقصد یہ سٹال لاگن کہ مارکیٹس مز کوالٹی پن پروڈیوس کران یتن کوتا اصل چیز ہاوان یم زن یم ژوٗنٛٹھۍ ونکس رٹان یتن مدعا سون کہ
پگہ یوت سٹورس مز تھیت 5 ریت کڑو یا 6 ریت کڑو یہ کوالٹی گژھِ سٲنۍ برابر یِژھٕے نیرٕنۍ بیٚیہِ چھِ ایڈوانٹیج أکِس گروورس خٲطرٕ ییٚمہِ وِزِ تِم اَسہِ نِش یہِ تھاوان ژوٗنٛٹھ تِم چھِ اَکہِ آشہِ خٲطرٕ تھاوان کہِ پگہہ گژھِ اَتھ ویلیوٗ گژھِ زیادٕ یُن اگر وٕنکیٚس تِہُنٛد ژوٗنٛٹھ چھُ لوان سپوز 50 رۄپیہِ 60 رۄپیہِ کِلوٗ آوُٹ پُٹ وِز ییٚمہِ وِزِ سیٖزنس منٛز أسۍ کڑان چھِ مارچ اپریلس منٛز کڑان یہِ چھُ ڈبل د کاسٹ گژھان حظ تَمہِ وِزِ چھُ یِمن امیُک فٲیدٕ یِوان سٹورُک یِہوے بیٚیہِ یُس زن ماجد صٲبن سٲنۍ پریزنٹ صٲبن ووٚن کہِ وٕنکیٚس چھِ ٹرانسپوٹیشن واریاہ زیادٕ گژھان دِلہِ تانۍ سُہ تِہنٛز سُہ ٹرانسپوٹیشن بچاونہٕ خٲطرٕ یوٗتاہ أسۍ تِمن ٹرٛک ہٮ۪وان چھِ یِم تیُتُے چھُ یِمن لگان سٹوریج اَسہِ نِش تھاونس اَمہِ سۭتۍ چھُ مِلان اَسہِ تہِ اکھ ایڈوانٹیج اکھ پنٕنۍ کہِ سٹورُک مطلب مال تہِ چھُ یِوان برنہٕ تہٕ گروورس تہِ چھُ امیُک فٲیدٕ مِلان حظ أسۍ چھِ جناب میسیج یژھان دِنۍ پننٮ۪ن گروور باین سٹورُک مال ہسا چھُ تۄہہِ بٕتھِ فیوٗچر تُہُنٛد مال انُن سٹورن منٛز چھُ تُہُنٛد بٕتھِ پرافٹ تمیُک حظ دِس از د مین موٹو ٹو کیپ سٹور ایپل. میں نے آج یہاں اسٹال اس لیے لگایا ہے کہ یہ بائر سیلر میٹ ہے تاکہ ہم لوگوں کو اس میں فائدہ ملے گا سیل کرنے میں اور ہمارا پروڈکٹ ہے جو آگے جائے گا. میں بہت ہی شکر گزار ہوں ڈائریکٹوریٹ آف ہارٹیکلچر کا کہ وہاں سے ہمیں انسینٹیوز ملے ہیں پلانٹ اینڈ مشینری پہ اینڈ بلڈنگ پہ اس سے ہمیں بہت ایک ہیلپ مل گیا ہے کہ جو ہمارا جو یونٹ ہے اس میں ہمیں آسانی مل گئی ہے کام کرنے میں. اس کے باوجود جو ہماری یہاں ڈپارٹمنٹ ہے انہوں نے ہمیں مدد کیا ہے بہت سارا مدد کیا ہے. تیسری بات یہ ہے کہ میں گورنمنٹ سے یہ گزارش کر رہا ہوں کہ یہ جو ہمارا کشمیر کا پروڈکٹ ہے اس کو تھوڑا آگے لیجیے اسپیشلی والنٹ کیونکہ اس میں چلی اور جو کیلیفورنیا کا جو مٹیریل آ رہا ہے اس سے ہم لوگوں کو بہت دقت آ رہی ہے کہ اور یہاں کے لوگوں کو بھی میں گزارش کر رہا ہوں یہاں کے فارمرز کو کہ وہ ہائی ڈینسٹی والنٹ لگائے تاکہ ہم آگے انٹرنیشنل مارکیٹ میں اس کا کمپٹیشن کر سکیں. میں ووت ٹاپ ورک گرافٹنگ سۭتۍ حظ 2016 پٮ۪ٹھ کران 2016 منٛز گوٚوس بہٕ ہِماچل مےٚ أنۍ کینٛہہ 10 ساسن چھُ مےٚ بڑٕ اوٚنمُت گۄڈنِکۍ لٹہِ یُس مےٚ أکِس کنالس منٛز کوٚر ییٚمیُک انکم مےٚ پرُس 2.5 لچھ رۄپیہِ آو تتھ أکِس کنالس تہٕ یوٗسے 2.5 لچھ رۄپیہِ ییٚمہِ ساتہٕ مےٚ امیُک کنسیپٹ یہِ سوٗنٛچ ییٚمہِ ساتہٕ یہِ ہاے ڈینسٹی یوت اوس چلان مےٚ خٲطرٕ اوس بڑٕ مُشکِل یہِ پرٛٲنۍ کُلۍ ژٹٕنۍ پتہٕ ہاے ڈینسٹی لاگُن تِکیازِ تتھ اوس 2 لچھ رۄپیہِ أکِس کنالس مےٚ یِوان خرچہِ مےٚ سوٗنٛچ بہٕ کیاہ کرٕ تیُتھ کہِ بہٕ کرٕ ہا یِہے کنوٲٹ بہٕ کرٕ ہا یِتھ کٔنۍ مےٚ آو ٹاپ ورک آیڈیا یتھ خٲطرٕ بہٕ ہِماچل گوٚوس مےٚ کوٚر یہِ ٹاپ ورک یِمن کُلٮ۪ن مےٚ چھُ 50 ؤہرٮ۪ن کُلٮ۪ن تہِ کوٚرمُت پایونٛد ییٚمیُک فروٗٹ مےٚ وٕنکٮ۪ن سۭتۍ چھُ سُہ چھُ 50 ؤہرِس کُلِس مےٚ 2016 منٛز گرافٹ کوٚرمُت تمیُک ویٖڈیو چھِ مےٚ پننِس سوشل نیٹورکس پٮ۪ٹھ واریاہ لٹہِ شیر کٔرمٕتۍ تہٕ میانہِ خٲطرٕ چھُ بہٕ چھُس بالکل چھِنا ونان کانٛہہ سُہ دِلس نزدیٖک چھُ مےٚ یِہوے ٹاپ ورک کران تو یہ اَسہِ کوٚرمُت ہاے ڈینسٹی پلانٹیشن کران أسۍ وِد ڈپارٹمنٹ آف ہارٹیکلچر تِمو سکیٖم کٔرمٕژ لانچ تمی تھروٗ أسۍ اِمپلمنٹ کران سُہ سکیٖم یِم چھِ أسۍ پلانٹنگ مٹیٖریل حظ یُس اَتھ روٗٹ سٹاک بیٚیہِ بڈ وُڈ چھُ سُہ اِمپورٹ کران اینڈ یہِ چھُ لوکلی یِم کُلۍ بناوان حظ وۄنۍ ییٚتہِ یہِ چھُ اگر تُہۍ وٕچھِو دِس از اراوُنڈ 6 feather tree اگر یہِ اِمپورٹ گژھِ اٹ ول کاسٹ لاٹ آف منی بٹ ییٚتہِ چھُ یہِ اراوُنڈ 50% کاسٹس پٮ۪ٹھ بنان اکھ چھُ کُلۍ تہِ ییٚتی بنان حظ لوکلی کٔشیٖر منٛزٕے بیٚیہِ چھِ یہِ ایمپلایمنٹ تہِ کران جنریٹ حظ ییٚتہِ چھِ لوکل لُکھٕے یِم کُلۍ بناوان بیٚیہِ چھِ یتھ کُلِس چھِ موٹیلٹی تہِ واریاہ کم آسان بیٚیہِ چھِ یتھ پٔرفارمنس تہِ یُس نیٚبرٕ یوٗرپ پٮ۪ٹھ یا امیرکا پٮ۪ٹھ کُلۍ چھِ یِوان یتھ چھِ پٔرفارمنس تمہِ کھۄتہٕ آسان واریاہ اصل کیازِ کہِ اٹ ہیز آلریڈی ایکلمٹایزڈ اتھ چھُ آلریڈی گوٚمُت حظ ییٚتیُک ایکلمٹایزیشن تہٕ بیٚیہِ یِم ہاے ڈینسٹی یِم اَسہِ پلین چھِ کہِ أسۍ وِل انکریٖز د ایٖلڈ کشمیٖر ویلی آف کشمیٖر ول انشاء اللہ بی ون آف د ٹاپ 3 پروڈیوسرز آف ایپلز ان د ورلڈ provided we follow the standard یُس یِم اَسہِ SOP چھِ انٹرنیشنل SOP چھِ تِم کرو فالو بیٚیہِ کُلۍ بناوو أسۍ پوٗرٕ حظ یِمن فرٹِگیشن آسہِ یِمن نیوٗٹرِشن واتہِ یِم فیدر ٹریٖز آسن امی سۭتۍ پکہِ یہِ سیکٹر برونٛٹھ حظ. ناظریٖن تۄہہِ چھُ پتہ کہِ یُس زن یہِ مٮ۪وٕ أسۍ وۄپداوان چھِ ییٚتہِ بعض اوقات چھِ اَسہِ واریاہ مٮ۪وٕ تیار گژھان أسۍ چھِنہٕ یہِ ہٮ۪کان یہِ سورُے بازرس تانۍ سوٗزِتھ کینٛہہ اَمہِ غرضہٕ چھُ اَسہِ پیٚوان یِم زن CA سٹورز چھِ کولڈ سٹور چھِ یِہنٛز چھِ اَسہِ پیٚوان واریاہ ضروٗرت یُس زن یہِ اَتہِ فروٗٹ شو اوس اَتہِ ٲسۍ یِم زن CA سٹور چھِ تِہنٛز یِم زن ایسوسیشنہٕ چھِ تِہنٛدۍ نُمایندٕ تہِ ٲسۍ اَتہِ تہٕ اَتھ پٮ۪ٹھ تہِ آو زور دِنہٕ کہِ یُس زن اَسہِ ییٚتہِ مٮ۪وٕ تیار چھُ گژھان اَمہِ خٲطرٕ گٔژھۍ اَسہِ زیادٕ کھۄتہٕ زیادٕ تعدادس منٛز ییٚتہِ CA سٹور آسٕنۍ تاکہِ ییٚمہِ وقتہٕ اَسہِ جان پونٛسہٕ مارکیٹس منٛز میلہِ ہا تَمہِ وِزِ ہٮ۪کو أسۍ یہِ مٮ۪وٕ تور مارکیٹن تہٕ مٔنڈین سوٗزِتھ. اَسہِ کٔر اَتہِ یِم زن پریزڈنٹ چھِ CA سٹورز ایسوسیشنٕکۍ تِمن سۭتۍ تہِ کٔرۍ اَسہِ کَتھ ؤلِو وٕچھو تِہنٛدۍ تاثرات تہٕ تجرُبات کیاہ چھِ. مودا مقصد ییٚمہِ شوُک چھُ یی کہِ أسۍ یہِ وٕنکیٚنس اکھ ٹیکنالجِکل انٹروینشن اتھ سیکٹرس منٛز اَسہِ کٔرمٕژ چھِ ژوٗنٛٹھِس سیکٹرس منٛز اَسہِ ٹیکنالجِکل انٹروینشن چھِ کٔرمٕژ یِمو انٹروینشن چھِ اَسہِ ہاونہِ لُکن تانٮ۪تھ کہِ أسۍ کۭژاہ چھِ اتھ منٛز مِشیٖنن پٮ۪ٹھ چاہے گریڈنٛگ ٲسِن پیکِنٛگ ٲسِن یا سٹوریج تھاوو أسۍ فروٗٹ یُس اَسہِ یِتھُے أسۍ فروٗٹ چھِ ہارویسٹ کران والان چھِ اَسہِ چھِ آسان بڑٕ پریشٲنی کہِ أسۍ کِتھ کٔنۍ کٕنو یہِ تہٕ ییٚلہِ سٲنِس سٹورس منٛز یہِ مال چھُ یِوان
ژوٗنٛٹھ چھِ یِوان سٲنِس سٹورَس منٛز اَتھ منٛز چھُ گژھان یہِ کہِ یہِ چھُ 9 رٮ۪تن 10 رٮ۪تن 11 رٮ۪تن 12 رٮ۪تن تام تہِ سٲنِس اَسہِ نِش روٗزِتھ أسۍ چھِ وٕنکٮ۪نَس تی یَژھان پنٛنٮ۪ن لُکَن ہاوُن کہِ اَکھ چھُ اَسہِ وٕنکٮ۪نَس ژوٗنٛٹھۍ کِتھ کٔنۍ چھِ أسۍ تھاوان سٹور أسۍ کِتھ کٔنۍ چھِ ژوٗنٛٹھۍ کِتھ کٔنۍ چھِ أسۍ پیک کَران گرٛیڈ کَران ماڈٲرٕن لاینَس تام یُتھ گرٛوورَس ہر کُنہِ طریٖقُک فٲیدٕ مِلہِ یِہوٚے چھُ اَمیُک مُدعا مقصد چھُ اَسہِ چھُ ہاوُن لُکَن یہِ کہِ أسۍ کیٛاہ چھِ وٕنکٮ۪نَس ایڈوانسمنٹ اَتھ سیکٹرس منٛز کۭژاہ چھِ ناظریٖن یِم زن اتہِ مہمان خصوٗصی موجوٗد ٲسۍ نویٖن کُمار چودھری جی یِم زن پرنسپل سیکرٹری چھِ محکمہ زِراعتٕکۍ یِمو کوٚر پننِس تقریٖرس منٛز ییٚمہِ کتھِ ہِنٛز باوتھ کہِ گورمنٹ ہسا چھُ کوٗشش کران کہِ یُس زن یہِ ہارٹیکلچر سیکٹر چھِ یہِ گٔژھ بیٚیہِ ہن برونٛہہ پکٕنۍ گورمنٹ ہسا چھُ پُرعزم کہِ تِتھۍ اقدامات یِن کرنہٕ ییٚمہِ سۭتۍ اَسہِ کالٹی مٮ۪وٕچ یُس زن مٮ۪قدار چھِ پٲداوار چھِ سۄ تہِ بڑِ ہا تہٕ سۭتۍ سۭتۍ یُس أسۍ وٕچھان چھِ کہِ واریاہو ؤرِیو پٮ۪ٹھ چھِ سٲنۍ باغ وٲلۍ ونان کہِ مارکیٹنگ نسا چھنہٕ صحیح گژھان کینٛہہ بہتر مارکیٹنگ بناونہٕ خٲطرٕ تہِ ہسا یِن اقدامات کرنہٕ خاص کر اگر أسۍ وٕچھو ای مارکیٹنگ ہُنٛد یُس زن کانسیپٹ وجوٗدس اننہٕ آو مُدعا مقصد تہِ چھُ تمیُک یی کہِ امہِ پٮ۪ٹھ یُس زن یہِ ہارٹیکلچر سیکٹر چھُ امہِ پٮ۪ٹھ کماوو أسۍ جان رۄپیہِ دہ یِمو کٔر اتہِ مختلف پروگرامن تہٕ مختلف اقدامن ہٕنٛز ذِکر ییٚمہِ سۭتۍ یہِ مٮ۪وٕ صنعت فروغ لبہِ تہٕ یُس زن سون یہِ کسان چھُ یہِ بنہِ مزیٖد ترقی یافتہٕ تہٕ پاپرجا ؤلِو وٕچھو نویٖن کُمار چودھری سٕنٛدۍ تاثرات کیٛاہ چھِ یہ ایک شروعات ہے یہ آپ کی مارکیٹنگ کا میں ہر فورم میں آج کل بولتا ہوں کہ 70 سال چاہے وہ ایگریکلچر ہو یا ہارٹیکلچر ہو ہمارا ٹوٹل دھیان رہا ہے کہ پروڈکشن بڑھاؤ اور را پروڈکشن مال کو بیچ دو مارکیٹ میں ترنت جیسے ہی فصل نکلی اس کو مارکیٹ میں بیچ دو چاہے جو دام مل جائے اس وقت ہم نے یہ کبھی نہیں سوچا کہ اچھی گریڈنگ ہو پیکیجنگ ہو اس کو اچھے سے مارکیٹنگ کر کے بیچا جائے جیسے میں وہ ہمیشہ مثال دیتا رہتا ہوں سجاتے کیوں ہے ایک دن ہوتا ہے شادی ہوتی ہے اس کی فوٹوگرافی ہوتی ہے ویڈیوگرافی ہوتی ہے زندگی بھر کے لیے یادداشت ہوتی ہے اسی کو آپ جیسے کہہ رہے تھے 100 روپے میں 6 ایپل بک رہا ہے اور وہاں 50 روپے کلو ایسے ہی ٹرک کے ٹرک آپ بیچے جا رہے ہیں تو ہمیں 3-4 چیزیں کرنے کی ضرورت ہے ہمیں مارکیٹنگ پہ زبردست دھیان دینا ہے اور آپ لوگوں کو میں یہ بتاؤں گا تفصیل سے بتاؤں گا جب ہم اس دن ملیں گے لیکن ہمارے پاس اب ایک اسکیم ہے پردھان منتری کا آتم نربھر بھارت میں جو لوگ بھی اپنی یونٹ لگانا چاہتے ہیں یہ پیکیجنگ وغیرہ کا اچھا سا یونٹ لگانا چاہتے ہیں تقریباً آپ کو 35% تک کی گرانٹ مل جاتی ہے اس پہ اور باقی کے لیے آپ کو 3% کا انٹرسٹ سبوینشن بھی جو بینک لون لیں گے وہ تو بہت ہی اچھی اسکیم ہے اس میں ڈھیر ساری آپ لوگ پیکیجنگ یونٹ لگائیے مارکیٹنگ یونٹس لگائیے دوسرا چیز میں نے چلتے چلتے اعجاز صاحب کو کہہ دیا ہے کہ یہ سب ہونا ضروری ہے یہ جو آپ نے آج لگایا ہے ٹھیک ہے اگلے سال اور اچھے سے لگائیے تھوڑا پہلے لگائیے اس سے اور باہر سے بھی لوگوں کو بلائیے جو اس میں شامل ہوں لیکن اب زمانہ آ گیا ہے کہ ایک بگ آپ ورچوئل مارکیٹ پلیس بنوائیے کوئی بڑی بات نہیں ہے آپ کو ایک ای کامرس پلیٹ فارم بنانا ہے دوسرا چیز جو آپ کو اعجاز صاحب یہ بھی کرنا ہے کہ جو آپ ہمارے پروگریسو گروورز ہیں ان کو آپ ای کامرس پلیٹ فارم سے بھی جوڑیے امیزن ہو فلپکارٹ ہو ایٹسٹرا سو دیٹ یہیں سے آپ ڈاک کے ذریعے جہاں سے آرڈر آتا ہے وہاں پہ آپ اچھے چیزوں کا آرڈر آپ کو کر دیجئے لیب کی بات انہوں نے آپ کو کہی تھی نارتھ اور ساؤتھ دونوں میں ایک ایکسٹرا لیب لگے گا اور ایک سوائل ٹیسٹنگ لیب بھی لگے گا جو آپ نے بات کی سوائل ٹیسٹنگ لیب بھی اگلے سال ہم لگا دیں گے اس میں کوئی دقت نہیں ہے آپ کی جو بھی ضرورت ہے اس کو ہم پورا کریں گے اس میں یہ بات نہیں ہے لاسٹ چیز آج جانے سے پہلے کہوں گا باقی بہت چیزیں ہیں میرے دماغ میں جو میں 19-20 کو جب آپ سے ملوں گا تب بات کروں گا تفصیل میں نے ابھی ہم لوگوں نے بجٹ کی تیاریاں کرنی ہیں اور میں نے اعجاز صاحب کو کہا کہ شاید سینچری گزر جائے گی اگر ہم امپورٹڈ روٹ اسٹاک سے اپنے باغات کو بدلیں گے کتنا ہم لائیں گے اور کتنا بدلیں گے تو وقت آ گیا ہے کہ اب یہاں پہ بھی کافی ایکسپرٹیز ہو گئی ہے ہم نے امپورٹڈ روٹ اسٹاک بھی دیکھ لیا ہمارے لوگوں نے اپنا بھی روٹ اسٹاک ڈیولپ کیا ہے تو میں نے کہا کہ اگلے بجٹ میں ہم اس کے لیے سپورٹ کے لیے سفیشینٹ پیسے رکھیں گے کہ ہمارا لوکل نرسری میں روٹ اسٹاک اچھے ہائی ویرائٹی کے روٹ اسٹاک یہاں پہ تیار ہوں اور ہم ان کو پورا سپورٹ کریں گے اور سو دیٹ
तेजी से जो है ये ऑर्चर्ड रिप्लेसमेंट जो आपका प्रोग्राम है ये तेजी से बढ़ सके। नाजरीन उम्मीद करो कि यम जन शो यम रोजन न सिर्फ श्रीनगरस योत तान महदूद क्या यम जन बाकी डिस्ट्रिक्ट ये तत सपदन ये शो मुनक़द ताकि ज़्यादा खुद ज़्यादा लोग हेकन मेव तम मल हेत यम जन अत सनत सत वाबस्त तिमन मिले जान आमदनी त। तो बहरहाल यम वक्त मेवच कत करान वुचान कि यह सपद असल पैदावार हासिल युस जन ज़रा यूनिवर्सिटी तिम कोशिश करान कि युस जन ये मेव खास कर ऊँटच कत करो अत मज मुख्तलिफ किस्म खाद लगावान यम अत एनालिसिस करान कि यम जन क्वालिटी फर्टिलाइजर्स घरेलू सतह पे तैयार करान तो बाज़ अवकात यम जन नेबर पे योर अनान युंद क्या असर अत मेव पैदावारस पे ऊँटकिस पैदावारस पे रोजान क्या यह प्रोजेक्ट कित पे अम सत ऊँट पैदावारस वसत मिलान अत बारस में मजीद जानकारी दिवान डॉक्टर शरबत हुसैन यम जन असिस्टेंट प्रोफेसर ज़रा यूनिवर्सिटी मज वली वो यम क्या जानकारी तान वातनावान। ये इंटरनेशनल पोटाश रिसर्च इंस्टीट्यूट की तरफ से एक प्रोजेक्ट यूनिवर्सिटी को मिला है। तो इसमें हमें 2 जो फर्टिलाइज़र हैं उनका इवॉल्यूशन करना है कि उसके क्या रिजल्ट्स आते हैं और उसके क्या फ़ायदे आ रहे हैं या हमें। तो इसमें हमें एक पॉलीहालाइट है और दूसरा हमें न्यूट्रावेंट है। पॉलीहालाइट जो है उसका हम सॉइल एप्लीकेशन कर रहे हैं और न्यूट्रावेंट का हम फोलियर एप्लीकेशन जो हम उसका छिड़काव कर रहे हैं, पत्तों पे जो उसका हम छिड़काव कर रहे हैं। जो हमारा पॉलीहालाइट है इसको हम 2 डोजेज में यहाँ दे रहे हैं, एक फूल निकलने से 15 दिन पहले और जब हमारा जो सेब है वो मटर दाने के बराबर हो जाएगा दूसरा डोजेज हम तब इसको दे रहे हैं। जो हमारा पॉलीहालाइट है इसमें हमारे पास इसमें कैल्शियम, मैग्नीशियम, सल्फ़र और पोटाशियम है। तो हम अपनी जो ट्रेडिशनल यहाँ खाद देते हैं हम बागों में, जो हम डाया, यूरिया, पोटाश के नाम से फार्मर जानते हैं, हमारे किसान भाई सब जानते हैं, उसमें हमने क्या किया है इस खाद से पोटाशियम के डोज को कम करके उसमें पॉलीहालाइट को ऐड किया है। इसलिए हमने ऐड किया है क्योंकि पोटाशियम से सिर्फ फार्मर के जो बाग थे उसमें सिर्फ सेब के पेड़ को पोटाश ही मिलता था, लेकिन जो पॉलीहालाइट यूज़ किया है इसमें पोटाशियम के साथ साथ कैल्शियम, मैग्नीशियम और सल्फ़र जो है वो भी हम उसमें ऐड कर रहे हैं सॉइल में। तो इसका जो हमारा कैल्शियम ये इसमें पोटाशियम पाया जाता है, जितने भी हमारे यहाँ पे जो कलर डेवलपमेंट की अगर बात करें, रंग की बात करें, साइज़ की बात करें या क्वालिटी की बात करें, तो जहाँ पे हमारा पोटाशियम अच्छा रहेगा हमारा सेब का कलर अच्छा आएगा, उसमें उसकी मिठास ज़्यादा होगी, उसका रंग अच्छा आएगा, उसका साइज़ अच्छा रहेगा। और इसके साथ साथ ये क्या करता है, अगर गर्मी ज़्यादा हो जाए तो हमारा पोटाशियम अगर प्लांट में बराबर मिकदार में होगा तो वो बीमारियों से भी हमारे जो पेड़ हैं उसको बचाता है। पॉलीहालाइट एक नेचुरल मिनरल है जो इंग्लैंड में समुद्र से लगभग 1 किलोमीटर नीचे इसकी कानें पाई जाती हैं, माइन से वहाँ से इसको निकाला जाता है। ये क्रिस्टल फॉर्म में होता है नमक जैसा, और उसके बाद इसको पीसते हैं, पीसने के बाद इसको पैक करके जो फार्मर तक पहुंचाते हैं। इसमें किसी भी तरीके का कोई केमिकल एडिशन नहीं होता, किसी फैक्ट्री में नहीं बनता। ये जो इसमें 4 जूस पाए जाते हैं, कैल्शियम, मैग्नीशियम, सल्फर और पोटाशियम, ये कुदरती तौर पे इसके अंदर हैं। और इसका फ़ायदा ये है कि ये एक स्लो रिलीजिंग हमारा फर्टिलाइज़र है। ये हमारा एक स्लो रिलीजिंग फर्टिलाइज़र है। ये धीरे धीरे करके कैल्शियम, मैग्नीशियम, सल्फ़र, पोटाशियम जब हमारे प्लांट को ज़रूरत होती है तो तब तक ये धीरे धीरे करके रिलीज़ करता है। जो हमारा ये न्यूट्रावेंट है या पॉलीहालाइट है, ये अभी हमारे पास मार्केट में अवेलेबल नहीं है। हम इसका यूनिवर्सिटी में ट्रायल कर रहे हैं। वो सान प्रोग्राम वक्त अंत तो करो उम्मीद कि तुम सोन अजुक प्रोग्राम पसंद आमुत। तो ये प्रोग्रामस मुतलिक अगर तुम पन राय या मशवर अस यसान वातन तो हेकि यह बजरिए ईमेल अस वातन। सन ईमेल पता ddksrinagar@yahoo.com, ब्या ईमेल पता ddksrinagar@gmail.com। दियो इजाज़त। अस्सलाम वालेकुम।